أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. يؤمنون بالله يؤمنون بالله واليوم الآخر واليوم الآخر ويأمرون ويأمرون بالمعروف بالمعروف وينهون عن المنكر وينهون عن المنكر ويسارعون في الخيرات ويسارعون في الخيرات وأولئك من الصالحين. وأولئك من الصالحين. وما يفعلوا من خير وما يفعلوا من خير فلن يكفروه فلن يكفروه. والله عليم بالمتقين. والله عليم بالمتقين. إن الذين كفروا إن الذين كفروا لن تغني لن تغني عنهم أموالهم ولا أولادهم عنهم أموالهم ولا أولادهم من الله شيئا من الله شيئا. وأولئك أصحاب النار وأولئك أصحاب النار. هم فيها خالدون. هم فيها خالدون. مثل ما ينفقون في هذه الحياة الدنيا مثل ما ينفقون في هذه الحياة الدنيا كمثل ريح كمثل ريح فيها صر فيها صر أصابت حرث قوم أصابت حرث قوم أصابت حرث قوم ظلموا أنفسهم أصابت حرث قوم ظلموا أنفسهم فأهلكته فأهلكته. وما ظلمهم الله وما ظلمهم الله ولكن أنفسهم يظلمون. ولكن أنفسهم يظلمون. يا أيها الذين آمنوا يا أيها الذين آمنوا لا تتخذوا بطانة من دونكم لا تتخذوا بطانة من دونكم لا يألونكم خبالا لا يألونكم خبالا. ودوا ما عنتم ودوا ما عنتم قد بدت البغضاء من أفواههم قد بدت البغضاء من أفواههم وما تخفي صدورهم أكبر. وما تخفي صدورهم أكبر. قد بينا لكم الآيات إن كنتم تعقلون. قد بينا لكم آيات لكم الآيات لكم الآيات إن كنتم تعقلون. إن كنتم تعقلون. صدق الله العلي العظيم. صدق الله العلي العظيم. یِم آیات مقدسات یِم چھِ، یِم اَسہِ تِلاوت کَرِ اور اَمیُک کینٛہہ مختصر ترجمہٕ تہٕ تفسیٖر یُس چھُ سُہ یی پیش کرنہٕ۔ یا رب صل وسلم دائما ابدا على حبيبك خير الخلق كلهم، جزا الله عنا محمدا صلى الله عليه وسلم ما هو اهله۔ ہیٚرِ کِنۍ آیو اہلِ کتابن ہُنٛد اکھ خصلت اکھ بیان کرنہٕ کہِ تِم ہسا چھِ خۄداے سٕنٛدٮ۪ن آیتن سۭتۍ کُفر کران، پیغمبرن ٲسۍ تِم ناحق ژھُنان قتل کٔرِتھ، بیٚیہِ خۄداے سٕنٛدۍ یِم حد چھِ تِمو حدو نٮ۪بر ٲسۍ نیران۔ البتہ فرموو کہِ سٲری چھِنہٕ یِتھِ۔ لیسوا أي أهل الكتاب، چھُن، یعنی اہل الکتابی، یعنی اہلِ کتاب۔ کیٛاہ چھُن؟ سواء، ہِوی۔ مستوین، یعنی ہِوی برابر۔ سٲری چھِنہٕ برابر۔ من اہل الکتاب، اہلِ کتابو منٛز، امۃ، اکھ جماعت اکھ چھُ، قائمۃ، یُس چھُ ثٲبت قدم، مستقیمۃ، ثابتۃ علی الحق، یُس استقامت سان چھُ، ثٲبت چھُ حقس پٮ۪ٹھ۔ یِتھ پٲٹھۍ زِ کعبد اللہ ابن سلام و اصحابہ، یِتھ پٲٹھۍ حضرت عبداللہ بن سلام بیٚیہِ تٔمۍ سٕنٛدۍ صحابہ یِم ٲسۍ، سٲتھی یِم ٲسۍ، یِم ٲسۍ یہوٗدن ہٕنٛدۍ عٲلِم، پتہٕ اوٚنُکھ ایمان جناب رسول اللہ صلی اللہ علیہ وسلم۔ یتلون آیات اللہ، تِم چھِ خداے سٕنٛز آیات کران تلاوت، آناء اللیل، رات کٮ۪ن وقتن منٛز، رات کٮ۪ن وقتن منٛز، ای فی ساعاتہ، یعنی رات کٮ۪ن ساعتن منٛز، رات کٮ۪ن ساعتن منٛز۔ وہم یسجدون، یصلون حال یؤمنون۔ اتھ حالس منٛز کہِ تِم چھِ آسان سجدٕ کِس حالتس منٛز۔ کیٛاہ چھِ؟ سجدٕ کِس؟ یعنی نمازِ منٛز چھِ تِم خداے سٕنٛدۍ آیات آسان تلاوت کران۔ خداے سٕنٛز آیات نمازِ منٛز تلاوت کرٕنۍ راتلہِ، ییٚمہِ ساتہٕ نہٕ کانٛہہ آسہِ وٕچھان کِہیٖنۍ، یہِ چھِ بٔڑ دولت، یہِ چھِ بٔڑ دولت۔ یصلون یؤمنون باللہ، تِم چھِ ایمان تھاوان حضرت اللہس پٮ۪ٹھ، والیوم الآخر، بیٚیہِ ٲخرت یعنی قیامتس پٮ۪ٹھ۔ ویأمرون بالمعروف وینہون عن المنکر، تِم چھِ نیکی ہُنٛد حُکم کران، تِم چھِ بدیو نِش رُکاوان۔ ویسارعون فی الخیرات، بیٚیہِ چھِ تِم درور درور کران نیکین کُن۔ کوکُن؟ نیکین کُن۔ واولئک الموصوفون بما ذکر، یعنی کم؟ یِمے لوٗکھ۔ کم لوٗکھ؟ یِمن اندر یِم صفات آسن۔ خداے سٕنٛدۍ آیات آسن تلاوت کران سجدن منٛز، نمازن منٛز، بیٚیہِ نیکی ہُنٛد حُکم آسن کران، بدیو نِش آسن رُکاوان۔ یِہِنٛدِ خٲطرٕ کیٛاہ چھُ خداین تھوٚومُت؟ ذکر، اچھا، بما ذکر من الصالحین، یِم ہسا چھِ نیک تہٕ صالح، یِم چھِ نیک صالح۔ ومنهم من لیسوا کذلک، کینٛہہ چھِ تِمو منٛز تِم یِم نہٕ یِتھ پٲٹھۍ چھِ کینٛہہ۔ ولیسوا من الصالحین، یِم نہٕ یِہِنٛدۍ پٲٹھۍ چھِ کہِ تِم چھِنہٕ صالح تہٕ نیک کینٛہہ۔ وما تفعلوا من خیر، وما تفعلوا وما یفعلوا، دۄنوَے قرات چھِ ییٚتہِ آمٕتۍ، بالتاء، تا سۭتۍ، یعنی تفعلوا۔ ایتها الامۃ وبالیاء ای الامۃ القائمۃ۔ اگر أسۍ پرو تفعلوا، تیٚلہِ مطلب گوٚو خداے چھُ ونان، یہِ کینٛژھا تُہۍ کٔرِو، کُس کرِ؟ یعنی ایمان وٲلۍ کرن۔ حضور پاک صلی اللہ علیہ وسلم امت۔ وبالیاء ای امۃ القائمۃ، یعنی سُہ امت یُس کیٛاہ چھُ؟ یِم قٲیِم چھِ آسان، یِم قٲیِم چھِ، کَتھ پٮ۪ٹھ قٲیِم چھِ؟ حقَس پٮ۪ٹھ قٲیِم چھِ۔ اگر یفعلوا پَرو، تیٚلہِ چھِ وَننہٕ یِوان کہِ تِم اُمت یِم حقَس پٮ۪ٹھ قٲیِم، سُہ ٲسۍتَن پَتہٕ کانٛہہ تہِ حقَس پٮ۪ٹھ۔ یا تفعلوا اگر پَتہٕ تِمو مطلب گوٚو جناب رسول اللہ صلی اللہ علیہ وسلم اُمت چھُ۔ من خیر، یہِ کینٛژھا تُہۍ نیکی کٔرِو، فلن یکفروہ بالوجہین، ای تعدموا ثوابہ۔ تعدموا ثوابہ بل تجازون علیہ، بل تجازون علیہ۔ کہِ یہِ کینٛژھا تُہۍ یکفروا، فلن یکفروہ، یعنی سُہ یی نہٕ نکارنہٕ کینٛہہ، سُہ یی نہٕ نکارنہٕ کینٛہہ تہِ۔ بالوجہین ای تعدموا ثوابہ، یعنی یہِ گژھِ نہٕ کہِ تۄہہِ یِیو نہٕ تَمیُک ثواب دِنہٕ کینٛہہ تہِ، بلکہِ تۄہہِ یِیو تَتھ پٮ۪ٹھ ثواب دِنہٕ۔ یہِ کینٛژھا نیکی کرو، اَتھ پٮ۪ٹھ دی خۄداے ثواب۔ عام شخص ییٚمہِ ساتہٕ کانٛہہ لفظ چھُ کران، سُہ چھُنہٕ گردٲنی کران۔ خۄداے سٕنٛدِس وننَس منٛز چھا کانٛہہ شک؟ واللہ علیم بالمتقین، خۄداے چھُ خوٗب زانان تقوی والٮ۪ن تہٕ پرہیزگارن۔ ان الذین کفروا، بے شک تِم لوٗکھ یِمو کفر کوٚرُکھ، لن تغنی، تِمن نِش ہٹایہِ نہٕ کینٛہہ، ہرگز ہٹایہِ نہٕ تِمن نِش۔ کیٛاہ؟ ہرگز ہٹایہِ نہٕ کینٛہہ، عنہم تدفع، ہرگز ہٹایہِ نہٕ کینٛہہ تہِ۔ کیٛاہ ہٹایہِ نہٕ کینٛہہ؟ عنہم اموالہم، تِہُنٛد مال، ولا اولادہم، بیٚیہِ اولاد، من اللہ، خۄداے سٕنٛدِ طرفہٕ، یعنی خۄداے سُنٛد عذاب ہٮ۪کن نہٕ ہٹٲیِتھ تِمہٕ، عذابہ، تٔمۍ سُنٛد عذاب، شیئا، کینٛہہ تہِ۔ وخصہما بالذکر لأن الانسان یدفع عن نفسہ تارة بفداء المال وتارة بالاستعانة بالاولاد۔ دَپان یِمن دۄن چیٖزن ہُنٛد ذِکر آو کرنہٕ۔ کٕمن دۄن چیٖزن ہُنٛد؟ نمبر 1 مالُک، نمبر 2 اولادن ہُنٛد۔ یِہُنٛدُے ذِکر کیٛازِ؟ اِنسان چھُ عام طور ییٚلہِ کُنہِ جایہِ پھسان چھُ، یا چھُ سُہ مال لاگان، یا چھُ تیٚلہِ پنُن اولاد وغیرہ پننہِ مدد خٲطرٕ استعمال کران۔ وأولئك أصحاب النار، بیٚیہِ یِم چھِ جہنمی، هم فيها خالدون، تَتھ منٛز روزن یِم ہمیشہِ ہمیشہِ۔ مثل، أي صفة، یعنی صفت، تَمِچ صفت، ما ينفقون، یہِ کیٛاہ سا تِم خرٕچ چھِ کران، کٕم چھِ خرٕچ کران؟ أي الكفار، یعنی کٲفِر۔ في هذه الحياة الدنيا، اَتھ دُنیاہچہِ زندگی منٛز۔ في عداوة النبي صلى الله عليه وسلم، نبی پاک صلی اللہ علیہ وسلم دُشمنی منٛز، أو صدقة ونحوها، یا کینٛژھا صدقہٕ چھِ کران، یا اَمہِ اعتبار چھِ، كمثل ريح فيها صر، اَمِچ مثال چھِ اَکہِ ہوایِکۍ پٲٹھۍ، اَکہِ واوٕکۍ پٲٹھۍ، اَکہِ واوٕکۍ پٲٹھۍ، فيها صر حر وبرد شديد، یَتھ منٛز کیٛاہ آسہِ؟ یَتھ منٛز ژھٹھ آسہِ، یَتھ منٛز ژھٹھ آسہِ، فيها صر، یَتھ منٛز ژھٹھ آسہِ، یعنی کیٛاہ ژھٹھ آسہِ؟ یا آسہِ سٮ۪ٹھاہ سردی ہٕنٛز ژھٹھ، یا آسہِ سٮ۪ٹھاہ گرمی ہٕنٛز ژھٹھ۔ توٚروٕ فِکرِ؟ فيها حر شديد، حر أو برد شديد، تَتھ منٛز آسہِ ژھٹھ سردی ہٕنٛز یا گرمی۔ أصابت حرث قوم، سُہ ژھٹھ واتہِ کُنہِ قوم، کُنہِ جایہِ ہٕنٛدٮ۪ن لوٗکن ہٕنٛدِس زِراعتس۔ زرع قوم، زِراعتس۔ کتھ واتہِ؟ زِراعتس۔ ظلموا أنفسهم، تِمن لوٗکن ہٕنٛدِس زِراعتس، یِمو پننِس پانس پٮ۪ٹھ ظُلم کوٚرُکھ۔ کِتھ کٔنۍ کوٚرُکھ ظُلم؟ بالكفر والمعصية، اکھ خۄدایہِ سۭتۍ کُفر کٔرِتھ، بیٚیہِ خۄدایہِ سٕنٛز نافرمٲنی کٔرِتھ یِم ظُلم کوٚرُکھ۔ یِہٕنٛز مثال چھِ یِتھَے پٲٹھۍ۔ بالمعصية فأهلكته، اتی کوٚرُن سُہ ہلاک تہٕ برباد۔ سُہ کھیت یُس اوس، سُہ فصل یُس اوس، سُہ کوٚرُکھ برباد۔ کٔمۍ کوٚر؟ یِم ژھٹن۔ فلم ينتفعوا به، اتی ہیٚکۍ نہٕ تِم تتھ فٲیدٕ تُلِتھ تہِ۔ فكذلك نفقاتهم ذاهبة لا ينتفعون بها۔ یِتھے پٲٹھۍ یِم یہِ کینٛژھا خرٕچ چھِ کران کٲفِر، دَپان یِم ہسا گژھن ختم، تِم نسا ہٮ۪کن نہٕ، یِم نِش چھُنہٕ کانٛہہ فٲیدٕ تُلِتھ ٲخرتس منٛز۔ وما ظلمهم الله بضياع نفقاتهم۔ خۄدایَن کوٚر نہٕ تِمن پٮ۪ٹھ ظُلم تِہُنٛد یہِ خرٕچ کرُن، یُس خرٕچ اوس کوٚرمُت سُہ ضایع کٔرِتھ۔ ولكن أنفسهم يظلمون، تِم چھِ پننِس پانس پٮ۪ٹھ پانے ظُلم کران۔ کِتھ کٔنۍ؟ بالكفر الموجب لضياعها۔ دَپان سُہ کُفر، کیٛازِ؟ تِمو کوٚرُکھ پانے پننِس پانس پٮ۪ٹھ ظُلم۔ کیٛازِ؟ تِہُنٛد کُفر کرُن بنیٛاو تِہنٛزن عملن تہٕ تِہنٛدٮ۪ن یُس کینٛژھا صدقات ٲسۍ تہٕ تِہُنٛد ضایع گژھنُک وجہ کیٛاہ بنیٛاو؟ تِہُنٛد کُفر بنیٛاو۔ يا أيها الذين آمنوا لا تتخذوا بطانة، اے ایمان وٲلِو، مت بنٲیتو تُہۍ پنٕنۍ رازدار دوست۔ کیٛاہ؟ پنٕنۍ رازدار مت بنٲیتو۔ أصفياء تطلعونهم على سركم، یِمن تُہۍ دِوان چھِو پنُن راز، یِمن تُہۍ دِوان چھِو پنٕنۍ راز، من دونكم، یِم تۄہہِ بغٲر آسن، یعنی مُسلمان آسن نہٕ۔ مُسلمانن گژھِ نہٕ غٲر مُسلِمس پنُن کانٛہہ راز دیُن، چاہے سُہ کانٛہہ حکوٗمتی راز ٲسِن یا پنُن کانٛہہ راز۔ اوے اسلٲمی ایڈمنسٹریشن یُس آسہِ، تتھ منٛز ییٚلہِ مُسلمان سٹیٹ آسہِ، تتھ منٛز گژھن مُسلمانٕے حکوٗمت کٮ۪ن بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ آسٕنۍ، کٲفِر گژھِ نہٕ آسُن تتھ پٮ۪ٹھ کینٛہہ تہِ۔ أي غيركم من اليهود والمنافقين، یعنی یہوٗد تہٕ مُنٲفِق گژھن نہٕ آسٕنۍ۔ لا يألونكم خبالا، نصب بنزع الخافض، لا يقصرون لكم جهدهم في الفساد۔ یعنی تِم چھِنہٕ کانٛہہ تہِ کٔمی تھاوان کینٛہہ تہِ۔ بنزع الخافض، یعنی اتھ آو نصب دِنہٕ، اصلی اوس یعنی کیٛاہ زیر، مگر دِتُکھ اتھ زبر۔ أي لا يقصرونكم، یعنی تِم چھِنہٕ پننِس کوٗششس منٛز کانٛہہ تہِ کٔمی تھاوان۔ کتھ کتھِ خٲطرٕ؟ فساد تہٕ خرٲبی خٲطرٕ، في الفساد۔ ودوا ما عنتم، تِم چھِ کوٗشش کران کہِ تۄہہِ کیٛاہ گژھیو واتُن؟ تۄہہِ گژھیو تکلیف واتُن۔ وهو شدة الضرر، یعنی واریاہ نۄقصان گژھیو تۄہہِ واتُن۔ قد بدت البغضاء من أفواههم، پٔزۍ پٲٹھۍ ظٲہِر گوٚو عداوت تِہنٛدٮ۪ن چانٹیو نِش، من أفواههم، تِہنٛدیو چانٹیو، بالوقيعة فيكم واطلاع المشركين على سركم۔ دَپان کِتھ پٲٹھۍ چھِ تِہُنٛد بُغض نَنان کُنہِ ساتہٕ؟ یِتھ پٲٹھۍ ما چھِ وَنان تِم؟ یِتھ پٲٹھۍ چھِنہٕ وَنان کینٛہہ۔ البتہ کیٛاہ چھِ کَران؟ تِم چھِ تۄہہِ غٲبت کَران۔ اَکھ چھِ تۄہہِ غٲبت کَران، بیٚیہِ چھِ تُہُنٛد راز وَنان مُشرِکیٖن۔ بیٚیہِ چھِ تُہُنٛد راز وَنان۔ اَمہِ تَلہٕ چھِ نَنان کہِ تِم کیٛاہ چھِ؟ تِم چھِنہٕ تُہٕنٛدۍ دوست کینٛہہ، تِم چھِ؟ تِم چھِ تُہٕنٛدۍ دُشمَن۔ وما تخفي صدورهم من العداوة، یہِ کیٛاہ تِہنٛدٮ۪ن سیٖنَن منٛز چھِ ژھیٚپِتھ عداوت تہٕ بُغض، أكبر، سُہ چھُ زیادٕ۔ قد بينا لكم الآيات على عداوتكم، پٔزۍ پٲٹھۍ اَسہِ کٔرۍ نِشٲنی بیان تِہنٛدِس عداوتَس پٮ۪ٹھ۔ إن كنتم تعقلون، اگر تۄہہِ کیٛاہ چھُو، عقل چھُو، سمجھ چھُو، ذلك فلا توالوهم، تیٚلہِ نہ سا لٲگۍزیو نہٕ تُہۍ دِلی دوستان تِمن سۭتۍ۔ سُہ ڈوٗم لوٚگ نہٕ اَتھِ پَتہٕ کینٛہہ۔ سُہ چھُ بۄنہٕ پَہَن۔ سُہ چھُ تھوٚد۔ ییٚتہِ وٕچھ اَتھ۔ کِتاب۔ عن عمر رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: لما أذنب آدم الذنب الذي أذنبه رفع رأسه إلى السماء فقال: أسألك بحق محمد إلا غفرت لي. فأوحى الله إليه: من محمد؟ فقال: تبارك اسمك، لما خلقتني رفعت رأسي إلى عرشك فإذا فيه مكتوب لا إله إلا الله محمد رسول الله، فعلمت أنه ليس أحد أعظم عندك قدرا عمن جعلت اسمه مع اسمه، فأوحى الله إليه: يا آدم إنه آخر النبيين من ذريتك ولولاه هو ما خلقتك. أخرجه الطبراني في الصغير والحاكم وأبو نعيم والبيهقي كلاهما في الدلائل وابن عساكر في الدرر وفي مجمع الزوائد، ورواه الطبراني في الأوسط والصغير وفيه من لم أعرفهم. قلت: ويؤيد الآخر الحديث المشهور: لولاك ما خلقت الأفلاك. قال القاري في الموضوعات الكبير: موضوع، لكن معناه صحيح، وفي التشرف معناه ثابت، ويؤيد الأول ما ورد في غير رواية من أنه مكتوب على العرش وأوراق الجنة لا إله إلا الله محمد رسول الله، كما بسط طرقه السيوطي في مناقب اللآلي في غير موضع، وبسط له شواهدا أيضا في تفسيره في سورة ألم نشرح. حضور اقدس صلی اللہ علیہ وسلم کا ارشاد ہے کہ حضرت آدم علیٰ نبینا علیہ الصلوٰۃ والسلام سے جب وہ گناہ صادر ہو گیا، یعنی جس کی وجہ سے جنت سے دنیا میں بھیج دیے گئے، تو ہر وقت روتے تھے اور دعا و استغفار کرتے رہتے تھے۔ ایک مرتبہ آسمان کی طرف منہ کیا اور عرض کیا، یا اللہ، محمد صلی اللہ علیہ وسلم کے وسیلہ سے تجھ سے مغفرت چاہتا ہوں۔ وحی نازل ہوئی کہ محمد کون ہیں جن کے واسطے سے تم نے استغفار کیا؟ عرض کیا کہ جب آپ نے مجھے پیدا کیا تھا تو میں نے عرش پر لکھا ہوا دیکھا، لا الہ الا اللہ محمد رسول اللہ، تو میں سمجھ گیا کہ محمد صلی اللہ علیہ وسلم سے اونچی ہستی کوئی نہیں ہے جن کا نام تم نے اپنے نام کے ساتھ رکھا۔ وحی نازل ہوئی کہ وہ خاتم النبیین ہیں، تمہاری اولاد میں سے ہیں، لیکن وہ نہ ہوتے تو تم بھی پیدا نہ کیے جاتے۔ حضور اقدس صلی اللہ تعالیٰ علیہ وسلم ہُنٛد چھُ ارشاد زِ حضرت آدم علیٰ نبینا علیہ الصلوٰۃ والسلام ییٚمہِ ساتہٕ تِمن لغزش گٔے صٲدِر، ییٚمہِ کہِ وجہ تِم جنتہٕ منٛز آیہِ دُنیاہَس منٛز سوزنہٕ، تہٕ تِم ٲسۍ پرٛٮ۪تھ ساتہٕ وَدان تہٕ خۄدایَس کُن معٲفی منٛگان تہٕ استغفار کران۔ اَکہِ لَٹہِ تِمو تُلُکھ پَنُن روے مُبارک آسمانَس کُن کہِ یا اللہ، محمد صلی اللہ علیہ وسلم سٕنٛدِ وسیٖلہٕ سۭتۍ چھُسَے بہٕ ژےٚ مغفرت منٛگان۔ وحی آیَس کہِ سُہ کُس چھُ محمد، ییٚمہِ کہِ وجہ ژٕ استغفار تہٕ معٲفی چھُکھ منٛگان؟ عرض آو کرنہٕ، ییٚمہِ ساتہٕ ژےٚ بہٕ پٲدٕ کوٚرتھسے، مےٚ کوٚر چٲنِس عرشَس کُن ترٛٲوٕم نظر، اَتہِ وُچھُم لا الہ الا اللہ محمد رسول اللہ۔ مےٚ توٚر فِکرِ زِ محمد صلی اللہ علیہ وسلم کھۄتہٕ کھٔسِتھ چھِنہٕ اِنسانو منٛز کانٛہہ تہِ شخصیت، یِہُنٛد ناو تۄہہِ پننہِ نامِ مُبارکَس سۭتۍ چھُو تھوٚومُت۔ وحی آیہِ نٲزِل کرنہٕ کہِ سُہ چھُ خاتم النبیین، سُہ ہسا آسہِ تُہنٛدی اولاد منٛز، لیکن سُہ اگر آسہِ ہے نہٕ کینٛہہ، بہٕ کرٕ ہا نہٕ ژٕ تہِ پٲدٕ کینٛہہ تہِ۔ حضرت آدم علیٰ نبینا علیہ الصلوٰۃ والسلامن ہُنٛد تَمہِ ساتہٕ اس وقت کیا دعائیں کی ہیں، کس کس طرح گڑگڑائے، اس بارے میں بہت سی روایات وارد ہوئی ہیں اور ان میں کوئی تعارض بھی نہیں ہے۔ جس پر مالک کی ناراضگی، آقا کی خفگی ہو، وہ جانتا ہے ان بے حقیقت آقاؤں کی ناراضگی کی وجہ سے نوکروں اور خادموں پر کیا گزر جاتا ہے، اور وہاں تو مالک الملک، رازق عالم، اور مختصر یہ کہ خدا کا عتاب تھا اور گزر کس پر رہی تھی؟ اس شخص پر جس کو فرشتوں سے سجدہ کرایا، اپنا مقرب بنایا۔ جو شخص جتنا مقرب ہوتا ہے، اتنا ہی عتاب اس پر اثر ہوتا ہے، بشرطے کہ کمینہ نہ ہو۔ وہ تو نبی تھے۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ فرماتے ہیں کہ حضرت آدم علیہ السلام اس قدر روئے کہ تمام دنیا کے آدمیوں کا رونا اگر جمع کیا جائے تو ان کے برابر نہیں ہو سکتا۔ 40 برس تک سر اوپر نہیں اٹھایا۔ حضرت بریدہ رضی اللہ تعالیٰ عنہ حضور اقدس صلی اللہ تعالیٰ علیہ وسلم سے نقل کرتے ہیں کہ حضرت آدم علیہ الصلوٰۃ والسلام کے رونے کے تمام دنیا کے رونے سے مقابلہ کیا جائے تو ان کا رونا بڑھ جائے۔ ایک حدیث میں ہے کہ اگر ان کے آنسو کو ان کی تمام اولاد کے آنسو سے وزن کیا جائے تو ان کے آنسو بڑھ جائیں۔ ایسی حالت میں کس طرح زاری فرمائی ہوگی، ظاہر ہے۔ یا لب پہ لاکھ لاکھ سخنِ اضطراب میں، وہاں ایک خاموشی میرے سب کے جواب میں۔ اس لیے جو روایات میں ذکر کیا گیا ہے، ان سب کے مجموعہ میں کوئی اشکال نہیں۔ من جملہ ان کے یہ بھی ہے کہ حضور صلی اللہ تعالیٰ علیہ وسلم کا وسیلہ اختیار فرمایا، اور دوسرا مضمون عرش پر لا الہ الا اللہ محمد رسول اللہ لکھا ہوا ہونا، یہ اور بھی بہت سی مختلف روایتوں میں آیا ہے۔ حضور صلی اللہ تعالیٰ علیہ وسلم فرماتے ہیں کہ میں جنت میں داخل ہوا تو میں نے اس کی دونوں جانبوں میں تین سطریں سونے کی پانی سے لکھی ہوئی دیکھی۔ پہلی سطر لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم لکھا ہوا تھا۔ دوسری سطر میں ما قدمنا وجدنا وما اکلنا ربحنا وما خلفنا خسرنا، جو ہم نے آگے بھیج دیا یعنی صدقہ وغیرہ کر دیا وہ پا لیا، اور جو دنیا میں کھایا وہ نفع میں رہا، اور جو کچھ چھوڑ آئے وہ نقصان میں رہا۔ اور تیسری سطر میں امۃ مذنبۃ ورب غفور، امت گناہگار اور مالک بخشنے والا۔ ایک بزرگ کہتے ہیں کہ میں ہندوستان کے ایک شہر میں پہنچا تو میں نے وہاں ایک درخت دیکھا جس کے پھل بادام کے مشابہ ہوتے ہیں، اس کے دو چھلکے ہوتے ہیں۔ جب ان کو توڑا جاتا ہے تو ان کے اندر سے ایک سبز پتا لپٹا ہوا نکلتا ہے۔ جب اس کو کھولا جاتا ہے تو سرخی سے لا الہ الا اللہ محمد رسول اللہ صلی لکھا ہوا ملتا ہے۔ میں نے اس قصہ کو ابو یعقوب رحمہ اللہ شکاری سے ذکر کیا، انہوں نے کہا، تعجب کی بات نہیں، میں نے ایلا میں ایک مچھلی شکار کی تھی، اس کے ایک کان پر لا الہ الا اللہ اور دوسرے